اَکہِ دۄہ چھُ امام موسیٰ کاظم علیہ الصلوۃ والسلام گُرِس پٮ۪ٹھ پکان، اتھ بغداد کِس مین چوکس منٛز ووت امام موسیٰ کاظم، کُنُے زوٚنُے چھُ گُرِس پٮ۪ٹھ پکان۔ ترٛےٚ ناصبی چھِ دوٗرِ زاگان، یِمن ضد اہل بیت چھُ، یِم چھِ دوٗرِ وٕچھان، دوٚپُکھ، چھِنہ صلاح، آز منٛدچھاوون یہِ شیعن ہُنٛد امام۔ وۄنۍ کیٛاہ کرو؟ اوٚنُکھ اکھ اوباش لڑکا اکھ، دربدر لڑکا اکھ، ژےٚ دِمو یوٗت پونٛسہٕ، ژٕ گژھ ہوٚکہِ، یُس یہِ نفر چھُنہ اورٕ پکان گُرِس پٮ۪ٹھ، دوٚپُس، آ، یہِ چھُنہ امام یِمن؟ دوٚپُس، آ، یہِ والُن گُرِ پٮ۪ٹھ بۄن، دَپُس، گُر چھُے ژوٗرِ نیوٗمُت مےٚ، أسۍ یِمو، أسۍ دِمو گوٲہی۔ أسۍ والو بازرس منٛز عزت امام موسیٰ کاظم۔ ہتا ییٚمِس خۄداے عزت دی، تٔمِس نہ گژھِ نہٕ چانہِ عزت والنہٕ سۭتۍ کِہیٖنۍ۔ امام موسیٰ کاظم علیہ السلام ووت مین بغداد کِس چوکس منٛز، سٲری دُکاندار، پٹرِ وٲلۍ چھِ سٲری وٕچھان، یہِ اوباش نفرا آو، کٔرنس لاکمہِ تھپھ، دوٚپنس، یا موسیٰ ابن جعفر، یہِ چھُے میون گُر ژوٗرِ نیوٗمُت، وَس بۄن۔ ژےٚ چھِ پاے، امام موسیٰ کاظمن کیٛاہ ووٚنُس واپس؟ دوٚپنس، السلام علیکم، سلام کٔرنس۔ ہُمِس اوس نہٕ سلام، دوٚپُس، مُسلمان چھُکھٕ ژٕ؟ دوٚپُس، آ، بہٕ چھُس مُسلمان، یہِ چھُ گُر میون، وَس بۄن۔ دوٚپُس، ٹھیٖک چھُ، ژےٚ چھُے پوٗرٕ یقیٖن یہِ گُر چھُ چونُے؟ کُس اوس فرماوان؟ امام موسیٰ۔ ژےٚ چھُے پوٗرٕ یقیٖن یہِ گُر چھُ چونُے؟ آ، مےٚ چھُ یقیٖن، یہِ گُر چھُ میون، وَس بۄن۔ دوٚپُس، اگر ژٕ مُسلمان تہِ چھُکھ، بیٚیہِ چھُے ژےٚ یقیٖن تہِ، ژٕ وَنکھ نہٕ اَپُز کینٛہہ، تیٚلہِ آسہِ چونُے، رَٹھ، یہِ گٔے ژےٚ، نیر گژھ۔ مےٚ گژھِ نہٕ اَمہِ سۭتۍ، اگر ژٕ اَمہِ سۭتۍ خۄش گژھکھ، رَٹھ، نیر گژھ۔ یہِ آسہِ چون، رَٹھ، یہِ گٔے لاکَم تہٕ نیر۔ أمۍ نفرن ییٚلہِ یہِ وُچھ امام سُنٛد یُتھ اورٕ برتاو، یُتھ بِہیوِیَر أمۍ سُنٛد، یہِ پیوٚو کھۄرن پٮ۪ٹھ امام موسیٰ کاظمس، مولا مےٚ دِزِ معٲفی، بہٕ کوٚرسے ہُمو ترٛیٚیو ملعوٗنو مجبوٗر۔ یِم ترٛےٚ ناصبی دوٗرِ وٕچھان ٲسۍ، یِمو دیُت مےٚ یوٗتاہ پونٛسہٕ، دوٚپُکھ، أمِس وال عزت۔ ؤتھۍ سٲری دُکاندار تہِ وغیرہ، ہے کیٛاہ امام، اَسہِ وَن، أسۍ تَروس فِکرِ۔ دوٚپُکھ، نہ، مےٚ بکھٕ چھُ أمِس، مۄکلیو۔ سٲنۍ امام ٲسۍ یِتھی، سٲنۍ اہلِ بیت ٲسۍ یِتھی، اَسہِ تہِ پَزِ یی کَرُن، پَزِ کَرُن۔ بیٚیہِ چھُ کانٛہہ شکھا چھُنہٕ اَتھ منٛز۔ یوٗتاہ سٲنۍ امام نہ رحم دِل ٲسۍ، تیوٗتاہ کوٚر اُمتن ظُلم سانٮ۪ن امامن پٮ۪ٹھ۔ اہلِ بیتو چھُ ستما وُچھمُت۔ ہنٛگہٕ منٛگہٕ چھا أسۍ دیوانہٕ گٔمٕتۍ؟ ہنٛگہٕ منٛگہٕ چھا أسۍ ودان؟ ہنٛگہٕ منٛگہٕ چھا سانٮ۪ن جگرن سوراخ؟ ہنٛگہٕ منٛگہٕ چھا أسۍ جگر ژھٮ۪نان؟ اہلِ بیتو چھُ ستما وُچھمٕتۍ۔ اُمتن رنجنٲے اہلِ بیت۔ گۄڈٕ پٮ۪ٹھے کربلا منٛزٕ باگ کٔڑی اکھ، کربلا برونٛہہ تہِ وُچھ، کربلا پتہٕ تہِ وُچھ کیٛاہ کیٛاہ گُزریو۔ یِہوٚے امام موسیٰ کاظم آو واریاہن زندانن منٛز برنہٕ، ژور زندان چھِ مشہوٗر۔ کہِ ییٚتٮ۪ن پتہٕ ٲخری زندان اوس سندھی شاہِک ملعوٗن سُنٛد۔ أمِس مُتعلِق چھِ واریاہ علماء سٲنۍ لیکھان، یہِ اوس نہٕ مُسلمانٕے سندھی شاہِک کِہیٖنۍ، یہِ اوس شاید بے دیٖن، نتہٕ اوس مُشرِک۔ أمِس یوٗتاہ ستم توٚگ، تیوٗت کوٚرُن امام کائناتس پٮ۪ٹھ۔ ہتا یہِ وٕچھن وٲلۍ ٲسۍ وٕچھان پتہٕ اتھ زندانس منٛز، یتھ منٛز سٔتِم امام اوس آمُت تھاونہٕ، اتھ اوس لۄکُٹ روشن دانا اکھ نیٚبٕرۍ کِنۍ یُتُے۔ اگر وتہِ پکہِ ہے کانٛہہ، پتہٕ پیٚیَس اتھ روشن دانس کُن نظر، پتہٕ اوس سنان اتٮ۪ن، پتہٕ اوس وٕچھان تلہٕ کُس چھُ۔ اکہِ دۄہ آو نفرا اکھ اپٲری، اتہِ وٕچھو، اتہِ وٕچھُن اتٮ۪ن، اتہِ چھُن کُس تام سجدس منٛز أنٛدرٕ کنہِ۔ أمِس چھَنہٕ پَے یہِ چھُ امام عالم۔ دوٚپنَس، "ژٕ کُس چھُکھ؟" دوٚپنَس، "بندے خۄدا۔" دوٚپنَس، "میانہِ خٲطرٕ کر کانٛہہ دُعا۔" کُس وَنان یہِ نفر؟ مےٚ چھُ بوٗزمُت، یُس اسیٖر آسہِ قٲدس منٛز، تٔمۍ سُنٛد دُعا چھُ قبوٗل۔ اسیٖر، ہے امام عالم، ہا رسوٗلِ خۄداے سُنٛد زُر ہا یہِ۔ اسیٖر قٲدس منٛز۔ "میانہِ خٲطرٕ کر دُعا کانٛہہ۔" دوٚپنَس، امام موسیٰ کاظم تُل سجدٕ پٮ۪ٹھ سر تھوٚد۔ دوٚپنَس، "کُس دُعا کرے؟" بہٕ چھُس اپٲری روشن دان کِنۍ وَنان، یُس ژےٚ خۄش گژھی۔ امام موسیٰ کاظم ووٚنُس، "بہٕ کرے اَکُے دُعا، خۄداے مہٕ بنٲونَے زِندٲنی زانٛہہ، مگر مُسلمان سُنٛد زِندٲنی مہٕ بنٲونَے خۄداے، مُسلمان سُنٛد زِندٲنی مہٕ بنٲونَے خۄداے۔" دوٚپُس، "کیٛازِ؟" دوٚپُس، "صُبحٲے چھُم اکھ ملعوٗنا یِوان، تٲزیان چھُم لایان، وُنہِ چھُس ژۄیہِ دگ للوان آسان، اَکہِ بجہِ چھُم بیٚیہِ یِوان تٲزیان لاینہٕ۔" مولا پہ انتہائے اسیری گزر گئی، مولا پہ انتہائے اسیری گزر گئی، زنداں میں جوانی وہ پیری گزر گئی۔ سُہ امام یُس زندانسٕے منٛز جوانی تہِ گُزرییَس، پیری تہِ گُزرییَس، زنجیرو سانٕے آو توبوٗتس منٛز نٮ۪بر کرنہٕ۔ پتہٕ آو بغدادس کٔدلس پٮ۪ٹھ تھاونہٕ۔ اے، یہِ چھا لاوٲرِس؟ اے، یہِ اوسا مسافر؟ یہِ کُس اوس؟ اے ہا رسول اسلام سٕنٛدِ خاندانُک زُر، یہِ ہا سون سٔتِم امام۔ لاوٲرِس سٕنٛدۍ پٲٹھۍ آو کٔدلس پٮ۪ٹھ تھاونہٕ۔ خۄدایا، واسطہٕ چھی امام موسیٰ کاظم سٕنٛدِ عظمتُک۔ دشمنانِ اسلام کرتکھ نیست و نابود، امریکہ اسرائیل کرتن نیست و نابود، لشکرِ اسلامس کر فتح نصرت عطا، ایرانس کر فتح نصرت نصیب۔ بسم اللہ الرحمن الرحیم، انا اعطیناک الکوثر، فصل لربک وانحر، ان شانئک هو الابتر۔